اگر انسان پنی خلقت اس کو نظر ترائی چھن تمس کہیں وجود لیکن رب العالمین چھ بنمت اشرف المخلوقات کیا چھ بنمت اشرف المخلوقات شباش اشرف المخلوقات گو تمام مخلوق من چھ امامت ام یہ حسل اعزاز حسل حضرت انسان بزرگ چھ جن آسا طاقتور لیکن یہ لیت کائنات اس منز آو یہ وند کہ میں سچ خلیف بناؤں اللہ تعالیٰ بنو بشکل انسان بظاہر چھ جنس واریہ طاقت لیکن یہ کائنات اس آو حضرات انبیاء علیہ الصلوۃ والسلام ہن دستار سمجھانا حضرات انبیاء علیہ السلام ہن یم پوسٹ یم آئے کرنا ایکٹیویٹ امن خاطر چوئن ذوالجلالن انسان تو لہذا ان طور فکر تمام انبیاء چھ آسا انسان کیا چھ آسا انسان ہاں انبیاء چھ آسا انسان تو اس کا مطلب ہے انسان اس چھ سٹھا تھزر دیتمت خدا تعالی مگر شرط چھ سروائز تک انسانیت کس دیر اس میں سروائز تمن انسانیت کن تقاضن پور کرن سُہ ژٹہِ نہٕ تِم حد کینٛہہ یِم تٔمِس شریعتن یِم تٔمِس خۄدایہِ وحدہ اللہ شریٖکن اتھ جسمس عطا چھِ کٔرمٕتۍ سُہ کَرِ نہٕ یہِ زایہِ تہٕ رایہِ کینٛہہ